برونٛٹھ کنہِ یہِ کینٛژھا تۄہہِ رٕژرٕ کوٚرمُت آسہِ۔ من خیر محضر۔ وما عملت من سوء، بیٚیہِ لٔبِو تُہۍ تہِ تہِ پانس برونٛٹھ کنہِ یہِ تۄہہِ بُرٕ کوٚرمُت آسہِ۔ تود لو ان بینہا و بینہ امدا بعیدا۔ پتہٕ ونہِ یہِ بندٕ تتہِ، خدایا، کاش مےٚ یِم گۄناہ کٔرمٕتۍ آسہِ ہن نہٕ، یِم نا یِم پانس برونٛٹھ کنہِ لبہِ۔ کتہِ؟ قیامتس منٛز۔ تۄہہِ چھا پژھ قیامت یہِ چھِ دیٖنُک جُز اکھ، ایٖمانُک اکھ حصہٕ اکھ۔ قیامت، والیوم الآخر والقدر خیرہ۔ ٲخرتُک دۄہ چھُ حق۔ کیازِ خداین ووٚن سورہ حجس منٛز، الملک یومئذ للہ۔ یہِ قیامتُک دۄہ چھُ سُہ دۄہ، ییٚمہِ دۄہ بادشاہ آسہِ اکوے۔ اکوے بادشاہ۔ مٲلِک، خالقِ کائنات۔ سُہ چھُ ذاتِ پاکِ حضرتِ، نہ بڑِ بارِ، سُہ چھُ ذاتِ پاکِ حضرتِ اللہ چھُ مٲلِک بادشاہ قیامتُک۔ پتہٕ دپان رۄب بیٚیہِ ہن، یحکم بینہم۔ ہے میانہِ بندو، میانہِ بندا، بہٕ کرے تمہِ دۄہ پانے حٲکِم بٔنِتھ فٲصلہٕ تۄہہِ درمیان۔ فٲصلہٕ کتھ چھُس کرُن؟ یہِ اسہِ برونٛٹھ کنہِ آسہِ۔ خٲرٕ منٛز تہِ تہٕ شرٕ منٛز تہِ۔ پتہٕ دوٚپُن بیٚیہِ جایہِ، فمن یعمل مثقال ذرۃ خیرا یرہ ومن یعمل مثقال ذرۃ شرا۔ ذرس برابر دِمے جزا تہِ، ذرس برابر اگر بُرٕ اوسُے، تتھ دِمے سزا۔ مگر یہِ بندٕ ییٚلہِ یہِ وٕچھِ نا، نیکین پٮ۪ٹھ روزٮ۪س نہٕ نظر کینٛہہ، أمِس یِن لبنہٕ اَتہِ کم گۄناہ۔ دپہِ، رۄبا، تود لو ان بینہا و بینہ امدا بعیدا۔ خدایا، کاش مےٚ یِم گۄناہ کٔرمٕتۍ آسہِ ہن نہٕ در دُنیا۔ میانیو ٹاٹھیو، اکھ کتھ بوٗزِو، اضافہٕ اتھ کتھِ سۭتۍ۔ ییٚلہِ صحابہٕ ٲسۍ نا کلام بوزان، تِمن اوس یقین پیہم آسان، تِمن اوس یقین محکم آسان۔ اکھ واقعہ نبی چھُ مشہوٗر، صحابن منٛز چھُ جلوٕ گر جناب محمد رسول اللہ۔ خطبہٕ ہیٚر آیہِ بناونہٕ، نبی صٲب آو وُستنہِ حنان نِش دوٗر تھاونہٕ، خطبہٕ ہیٚرِ پٮ۪ٹھ آو تشریف تھاونہٕ۔ اتہِ گٔے مجلس منٛز ودنٕچ آواز، مگر یہِ آواز چھِ بچہِ سٕنٛز آواز لبنہٕ یِوان۔ حضور اوٚن تشریف منبرِ پاکہٕ پٮ۪ٹھ بۄن، یِم چھِ وُستنہِ حنانس پھش دِوان۔ کیٛاہ دِوان؟ اتہِ گٔے ودنٕچ آواز گٔے بنٛد۔ صحابو کوٚر عرض، یا رسول اللہ، یہِ ودن وول کُس حض اوس؟ حضورو فرموو، یہِ اوس یہِ تھم ودان۔ حضورو فرموو، یہِ اوس ودان کُس؟ تُہۍ وٕچھِو، یقین کیٛاہ گژھِ آسُن، اعتقاد کیٛاہ گژھِ نبی صٲبس پٮ۪ٹھ آسُن۔ کٲنٛسہِ صحابن کوٚر نہٕ سوال، ٹاٹھہِ نبیا، أمِس نے زُوٕے چھُنہٕ، یہِ نان لِوِنٛگ چھُ۔ یہِ بے جان چیٖز چھُ، أمِس نے چھُ زُو، یہِ کِتھ پٲٹھۍ وَدِ؟ کٲنٛسہِ صحابن کوٚر نہٕ یہِ سوال، أمِس نے زبانٕے چھَنہٕ۔ نہ حض، ژٕ چھُکھ اَسہِ دَپان، یِہوٚے تھم چھُ وَدان۔ مگر صحابہٕ چھِنہ چشمو یہِ تہِ وٕچھان۔ نبی صٲب چھُ أتھۍ تھمبس پنُن دستِ یداللہ پھِرناوان، اَتہِ گٔے ودنٕچ آواز بنٛد۔ ادٕ گوٚو نا سوال، یہِ کُس حض اوس ودان؟ مگر صحابہٕ کوٚر نہٕ یہِ سوال، تِمو دوٚپ، نبی صٲبن ووٚن، تھم اوس ودان، یہِ تھم چھُ ودان۔ آز اگر مولوی ونہِ ہے، قرآن چھُ اتھس کیتھ، بوزن وول چھُ یتھ آیس منٛز بوزنس منٛز آسان، مولویس چھُ سمجھ یِوان، أمِس چھُنہٕ یہِ اور وسان کینٛہہ، ہے، یہِ چھُ قرآن۔ خبر کیٛاہ گوٚو۔ نفسس منٛز گٔیا فرق، نظرِ منٛز گٔیا فرق، اتہِ دِل کِس اتھ یقینس منٛز گٔیا فرق۔ یعنی مسلمان گوٚژھ ییٚمہِ آیہِ آسُن، نبی سُنٛد اُمتی گوٚژھ ییٚمہِ آیہِ آسُن، ییٚمہِ ساتہٕ أمِس وننہٕ یی قرآن، یہِ گژھِ مِنہٕ اَن اتھ سۭتۍ چُمٹُن۔ یہِ چھُ قرآن۔ اوے ووٚن علامہ اقبال رحمۃ اللہ علیہ، وہ زمانے میں معزز تھے مسلمان ہو کر، ہم خوار ہوئے تارکِ قرآن ہو کر۔ تِم ییٚلہِ قرآن ٲسۍ بوزان، تِمن اوس اعتقاد آسان۔ تِمن اگر پہاڑ ونہِ ہن ڈلن، تِم ٲسۍ دپان، یِم ہیٚکن ڈٔلِتھ، یِم ہیٚکن پیٖس پیٖس گٔژھِتھ۔ مگر یۄس یہِ قرآنٕچ کتھ چھِ، یہِ ہیٚکہِ نہٕ غلط ٲسِتھ۔ تِمن اوس پختہٕ ایمان اتھ۔ امہِ قرآنن کٔر تعریف رسول کریم۔ ییٚلہِ قرآنس پٮ۪ٹھ ایمان روزِ نا بدستور مضبوٗط۔ یِہوٚے قرآن چھُ اَسہِ وَنان، تۄہہِ ییٖنو گۄناہ تھاونہٕ برونٛٹھ کَنہِ۔ اَسہِ گژھِ ہا لرزٕ گژھُن کِنہٕ اَسہِ گژھِ خوشی گژھٕنۍ؟ ہے بڑِ بڑِ۔ اگر أسۍ ایماندار چھِ، اَسہِ گژھِ نا لرزٕ گژھُن، تھر، سٲنِس جسمس گژھِ نا تھر لگٕنۍ۔ ایو جسمس یوت نا، روحس تہِ گژھِ تھر لگٕنۍ۔ پگاہ چھُ یِمن گۄنہان برونٛٹھ کَنہِ کھڑا خدا صٲب دپان، تُہۍ ہا ؤنِو تتہِ، کاش اَسہِ یِم گۄناہ آسہِ ہن نہٕ کٔرمٕتۍ۔ کاش کہِ رُکاوٹ بنہِ ہے یِمن گۄنہن تہٕ اَسہِ درمیان، تاکہِ أسۍ وٕچھہو نہٕ یِم پنٕنۍ گۄناہ ییٚتہِ۔ حضوٗرو کوٚر بیان، فرموو، تیٖژ حسرت آسہِ نہٕ کٲنٛسہِ، ییٖژ تٔمِس جنتیَس آسہِ، ییٚلہِ سُہ جنتس منٛز دٲخل، تیٖژ حسرت آسہِ نہٕ کٲنٛسہِ۔ کیٛازِ حظ؟ نہ حظ، جنتس منٛز تہِ حسرت۔ حضوٗرو فرموو، أمِس آسہِ حسرت یتھ کتھِ پٮ۪ٹھ، یِم مےٚ کامہِ کرِ، تِمن میلے مےٚ یہِ جاے۔ کاش مےٚ یِم مےٚ گۄناہ کٔرۍ، کاش تِمو گۄناہو بدلہٕ تہِ مےٚ نیکی آسہِ ہے کٔرمٕژ، تہٕ مےٚ کوتاہ آسہِ ہے پروردگار از مہربٲنی میلاو۔ لہذا میانیو عزیزو، تتہِ چھِ نیکی تہِ برونٛٹھ کَنہِ، تتہِ چھِ بُرٲیی تہِ برونٛٹھ کَنہِ۔ وۄنۍ چھُ مسلہٕ، أسۍ چھا نیکی منٛز وٕنکیٚنس کِنہٕ أسۍ چھِ بُرٲیی منٛز؟ أسۍ کتھ منٛز چھِ؟ نہ، اَسہِ گژھِ نا پنُن اعتقاد آسُن۔ أسۍ چھا رٕژرس منٛز کِنہٕ غلطس منٛز؟ ہا، بڑِ پہن ؤنِو۔ وَن حظ، أسۍ چھا رٕژرس منٛز کِنہٕ أسۍ چھِ غلطس منٛز؟ یہِ چھِ نبی سٕنٛز محفل، نبی سٕنٛدِس نسبتس یہِ چھِ رٕژر۔ امہِ علاوٕ کیٛاہ رٕژر گژھِ آسُن؟ یہِ چھِ مسجد۔ بزرگانِ دین چھِ فرماوان، ییٚتٮ۪ن مسجد آسہِ، یہِ چھَنہٕ عام زٔمیٖن ٹُکڑٕ آسان، یہِ چھُ جنتُک حصہٕ آسان۔ کمیُک حصہٕ آسان؟ توے چھِ اتٮ۪ن مسجد بنان۔ بزرگن ہُنٛد طریٖقہٕ اوس، نظر ٲس یِہوٚے مسجدن پٮ۪ٹھ۔ سٲنۍ نظر کیٛاہ چھِ مسجدن پٮ۪ٹھ؟ سۄ چھو تۄہہِ معلوٗم۔ یۄس کتھ نہٕ کُنہِ جایہِ غلط آسہِ کرٕنۍ، سۄ کتہِ کرو أسۍ؟ یۄس کُنہِ جایہِ نہٕ بے ادبی کرٕنۍ آسہِ، سۄ کتہِ چھِ أسۍ کران؟ سۄ چھِ أسۍ مسجد منٛز کران۔ یُس نہٕ فتنہٕ کُنہِ جایہِ آسہِ بناوُن، سُہ کتہِ چھِ أسۍ بناوان؟ خبر تُہۍ چھِوا اتھ کتھِ سۭتۍ اتفاق کران؟ اگر دۄن ہمساین لڑٲے آسہِ، سۄ کوٚت چھِ واتناوان أسۍ؟ أسۍ چھِ واتناوان مسجد۔ یہِ چھُ سون حال۔ مگر بزرگن ہُنٛد حال اوس، تِم ٲسۍ دپان، یہِ چھُ جنتُک حصہٕ۔ توے ٲسۍ تِم مسجدن منٛز زیادٕ وقت گُزاران۔ تِم ٲسۍ نہٕ مسجد منٛز وقت گُزاران، تِم ٲسۍ پننہِ خیال، پننہِ تصور، پننہِ یقینی اعتقاد سۭتۍ کتھ منٛز گُزاران وقت؟ تِم ٲسۍ دپان، أسۍ بیٚہمو جنتس منٛز۔ لہذا میانیو عزیزو، أسۍ کتھ منٛز چھِنہ؟ یتھ چھِ نسبت وٕنکیٚنس رٕژ۔ یہِ چھُ نیکین ہُنٛد ماحول وٕنکیٚنس۔ رۄب آسہِ پگاہ، یہِ عمل تہِ آسہِ اسہِ برونٛٹھ کَنہِ قیامت کہِ دۄہ۔ مگر یہِ چھو سۄ عمل، سۄ نیکی، ییٚمہِ وسیلہٕ سارنٕے گۄناہن مغفرت بنہِ۔ مگر ذمہٕ دٲری تہِ چھِ کینٛژھا یہِ مجلس اَسہِ دِوان۔ بہٕ چھُس کرٛاوِ جمعہ پرناوان، بہٕ چھُس بارہا یِم کتھٕ تتہِ بیان کران، عقیدت کیٛاہ گژھِ آسُن۔ اَسہِ چھُ ییٚتٮ۪ن یہِ تبرُک شیٖرِن دان کھٔزٕر رژھا تھٲومٕژ۔ اَتھ چھِ أسۍ وَنان تبرُک۔ اَسہِ چھِ یِمو چیٖزو سۭتۍ رفاقت گژھان۔ از فضلِ ذاتِ پاکِ رب العالمین۔ بنان چھِ عنایت۔ مگر میانہِ ٹاٹھہِ اگر أسۍ أتھۍ یوت اَتھٕ دارو، کیٛاہ حق گژھِ ادا؟ اگر أسۍ خٲلی بتہٕ یوت کھٮ۪مو تہٕ حق گژھِ ادا؟ اَسہِ پزِ یہِ تہِ تھاوُن یاد، مدِ نظر، ییٚمِس نبی سٕنٛز محفل أسۍ مناوان چھِ، أمِس یِہوٚے نبی درٛاو جنگِ اُحدس منٛز، دندانہِ مبارک زٕ گٔیَس تتہِ شہید۔ یِہوٚے نبی گوٚو جنگِ بدرس منٛز خۭمس منٛز بِہِتھ، کُفارس سۭتۍ ڈٹ کے روٗد کھڑا۔ یِہوٚے نبی چھُ سُہ، ییٚمۍ پنٕنۍ شہزادٕ امام حسین میدانِ کرب و بلا کِس کارسازس منٛز تربیت کٔرنکھ، تتہِ کِتھ پٲٹھۍ چھُ ڈٹ کے یزیدیتس سۭتۍ مقابلہٕ کرُن۔ دعا کوٚرُن نہٕ میانہِ پروردگارا، میون امام حسین بچاو۔ یہِ کوٚرُن نہٕ دعا، یہِ آفت مہ یِیہِ میٲنِس امام حسینس۔ دعا نہ مانگا میرے نبی نے۔ البتہ تربیت کٔرنس۔ حسینیت چھِ أتھۍ چیٖزس ناو۔ تربیت کٔرنس، اگر بٲطلس برونٛٹھ کنہِ کھڑا روزُن، کِتھ پٲٹھۍ چھُ روزُن؟ اَسہِ کٔرا یہِ تربیت پننٮ۪ن عیالن، پننٮ۪ن بچن؟ یہِ نبی سٕنٛز مجلس چھِ اَسہِ یِم چیٖز تہِ ونان۔ لہذا میانیو عزیزو، اکھ حدیث اکھ بوٗزِو بس، أسۍ کرو تلاوت پتہٕ کتھ۔ اَسہِ پزِ، أسۍ چھِ اُمتی، سانہِ دٔسۍ گژھن نہٕ گۄناہ گژھٕنۍ کِہیٖنۍ گژھن نہٕ۔ یِم چیٖز حدِ اختیارس منٛز آسن، تِم پزن صحیح وتہِ منٛز استعمال کرٕنۍ۔ یِم چیٖز کتھ منٛز آسن؟ حدِ اختیارس منٛز یِم چیٖز اَسہِ آسن، مجازیتس منٛز۔ حقیقت چھِ خدایس پانس۔ بہٕ ونہٕ ہا تۄہہِ واریاہ چیٖز، واریاہ کتھٕ ونہٕ ہا تۄہہِ بہٕ، لول چھُ، محبت چھُ، مگر وقت چھُ۔ یِم چیٖز اَسہِ مجازیتس منٛز، حدِ اختیارس منٛز چھِ، تِم پزن بحیثیت اُمتِ محمد ٲسِتھ، پزن تِم چیٖز اَسہِ صحیح وتہِ منٛز صحیح طور استعمال کرٕنۍ۔ اکھ مثال دِمہٕ بہٕ لیٹسٹ۔ حدِ اختیارس منٛز چھُ مےٚ موبایل۔ یہِ چھُ مےٚ اتھس کٮ۪تھ۔ یہِ چھُ مےٚ حدِ اختیارس منٛز، چھُنہ سا؟ یہِ چھُنہ کورِ تہِ حدِ اختیارس منٛز؟ اگر بہٕ اُمتی چھُس نبی سُنٛد، اگر مےٚ دٮ۪ماغس کافر اَستہٕ چھُنہٕ، اگر مےٚ دِل مومن چھُ، تیٚلہِ پزِ مےٚ یہِ حدِ اختیارُک چیٖز صحیح طور، صحیح وتہِ منٛز استعمال کرُن۔ اتھ موبایلس منٛز چھِ تِم وتہٕ، صحیح وتہٕ، یِمو صحیح وتہٕ استعمال کرنہٕ سۭتۍ ژےٚ پروردگار جنتس منٛز تہِ جاے دِیہِ۔ ییٚمۍ چھُنا یہِ موبایل لوگمُت ییٚتٮ۪ن وٕنکیٚنس؟ یہِ کتٮ۪ن چھُ؟ یہِ چھا صحیح وتہِ پٮ۪ٹھ کِنہٕ غلط وتہِ پٮ۪ٹھ؟ بڑِ پہن۔ أمِس چھُ حدِ اختیار پانس سۭتۍ، أمِس توٚگ لاگُن یہِ صحیح وتہِ۔ بیٚیِس تہِ آسہِ یِہوٚے موبایل امہِ کھۄتہٕ تھوٚد، 10,000 علاوٕے قۭمتن۔ سُہ آسہِ وٕنکیٚنس یوٗٹیوٗبس پٮ۪ٹھ نہ جانے کیٛاہ کیٛاہ آسہِ وٕچھان۔ آسن خبر کۭتیاہ تہِ۔ تٔمۍ کُکُن لوگ یہِ؟ ہے، حقیقت چھِ خدایس پانس سۭتۍ، مگر مجازیت دِژٕن نا۔ مجازیت دِژٕن نا۔ لہذا میانیو عزیزو، میانیو ٹاٹھیو جگر گوشو، اسہِ پزِ بیدار گژھُن تہٕ بیدار روزُن۔ اسہِ پزِ شعوٗرس کٲم۔ اگر أسۍ اُمتی چھِ، حضوٗرو فرموو جناب رسول اکرم صلی اللہ علیہ وسلم، زمین آسمان چھُ ودان، زمین آسمان چھُ۔ اسہِ چھِ یہِ سمجھ زمین آسمان چھُ ودان؟ نہ، یہِ سمجھ اسہِ چھا فکرِ، اسہِ چھا وُچھمُت از تام کُنہِ جایہِ؟ وَنہٕ حض اوا یا نہ، بہٕ وَنہٕ پَنُن، مےٚ چھُنہٕ وُچھمُت۔ تُہۍ چھِو کھوژان؟ زمین آسمان چھا کٲنٛسہِ وُچھمُت؟ اسہِ حض، اسہِ منٛز چھا وُچھمُت؟ مگر میٲنۍ نبیَن فرموو، زمین آسمان چھُ ودان۔ وۄنۍ چھا یہِ صحیح کِنہٕ چھُ غلط؟ نہ، بڑِ پہن ؤنِو۔ آے شاباش، آے وۄنۍ کتھ۔ صحابن دوٚپ نبی صٲبن، تھم چھُ ودان۔ تِمو دوٚپ، پٔزۍ پٲٹھۍ تھم چھُ ودان۔ ہے ابا بکر، ژٕ کِتھ پٲٹھۍ ونان تھم چھُ؟ ہے، مےٚ چھا پتہ؟ یہِ نبی صٲب ونان تھم چھُ ودان، اتھ کیٛاہ بحث چھُ؟ اتھ نَے چھُے شک۔ ییٚتٮ۪ن نبی ونہِ، اتٮ۪ن چھُنہٕ وۄنۍ شک کِہیٖنۍ۔ اتھ نَے چھُنہٕ بحثٕے۔ یُس بحث لگنہِ نیرِ، اتٮ۪ن گژھِ پرُن اعوذ باللہ من، یہِ ہسا چھُ شیطان۔ یُس نبی سٕنٛدِس فرمانس بُتھِ لگہِ، بحث کِس صوٗرتس منٛز چھا یا نہ چھا، کِتھ پٲٹھۍ چھُ، کمہِ آیہِ چھُ؟ بہٕ چھُس ونان، اعلانن چھُس بہٕ ونان تۄہہِ برونٛٹھ کنہِ، سُہ چھُ شیطان یُس نبی سٕنٛزِ کتھِ بحث لاگہِ۔ نبیَن دوٚپ، خۄدا چھُ۔ وُچھا کٲنٛسہِ؟ نہ وُچھا کٲنٛسہِ؟ کانٛہہ ہیٚکیٛاہ وُچھِتھ؟ کٕہٕنۍ ہیٚکہِ نہٕ وُچھِتھ۔ ییٚمہِ دُنیا ہیٚکہِ نہٕ خۄدا وُچھِتھ۔ یہِ اوس عظمت تہٕ شرفیت بس جناب محمد۔ ییٚمۍ ووٚن، رأیت ربی بأحسن۔ مےٚ ہسا وُچھ خۄدا رٕتِس صوٗرتس۔ رٕتِس حُسنس۔ میانیو عزیزو، میانیو ٹاٹھیو جگر گوشو۔ حضوٗرو فرموو، تھم چھُ ودان، صحابو دوٚپ، تھم چھُ۔ یِتھے پٲٹھۍ چھُ حضوٗر فرماوان، زمین آسمان چھُ ودان۔ أسۍ کیٛاہ سمجھو؟ ودان۔ دوٚیِم چیٖز فرموو، عرش کُرسی، اتھ چھُ لرزٕ لگان، لرز، یعنی اتھ چھُ ہٲبتھ گژھان۔ کتھ؟ عرش کُرسیس چھُ لرزٕ گژھان۔ کٔژ چیٖز گٔے؟ فرموو نبی صٲبن، اللہ، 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 لوح محفوظ یتھ ونان چھِ۔ لوح محفوظس تہٕ قلمس، اتھ چھُ زلزلہٕ یِوان۔ استغفر اللہ۔ تُہۍ تہِ ؤنِو، لوح محفوظس زلزلہٕ یِوان، یہِ ووٚن نبی صٲبن۔ عرش کُرسی چھِ لرزان، یہِ ووٚن نبی صٲبن۔ آسمان زمین چھُ ودان، یہِ ووٚن نبی صٲبن۔ مگر میانہِ عقلہِ نہ چھُ آسمان زمین وُچھمُت میانیو چشمو ودان، نہ چھُ مےٚ یوٗت فہم، یوٗت شعوٗر، مےٚ تگہِ ہا بوزُن عرش کُرسی چھُ لرزان، کانپان۔ نہ چھُ مےٚ پننِس شعوٗرس منٛز یِوان بوزنہٕ۔ عرش لوح محفوظس تہٕ قلمس چھُ زلزلہٕ یِوان۔ مگر مولانا، ژٕ کِتھ پٲٹھۍ یِم چیٖز ونان؟ بوز، بہٕ چھُسے ییٚمہِ موٗجوٗب ونان کہِ یہِ فرموو جناب محمد۔ میانیو عزیزو، مےٚ چھُ یقیٖن، یہِ ووٚن نبی صٲبن، یہِ چھُ حق۔ مگر صحابہٕ ٲسۍ یہِ بوزان، حضوٗرن کوٚرُکھ عرض۔ ٹاٹھۍ نبی صلی اللہ علیہ وسلم، یا رسول اللہ صلی اللہ علیہ وسلم، یِم ترٛےٚ چیٖز کر حض چھِ یِم حال تہٕ یِم کیفیت بناوان؟ زمین آسمان، عرش کُرسی، لوح محفوظ تہٕ قلم، یِم کیفیت کر چھِ یِمن بنان؟ تۄہہِ روٗدا یاد کیٛاہ کیٛاہ چھُ گژھان؟ حضوٗرو کوٚر بیان، بوٗزِو میانیو صحابو، یِم کیفیت چھِ یِمن ترٛٮ۪ن چیٖزن، یِمن ترٛٮ۪ن ہستین گژھان۔ تمہِ وقتہٕ ییٚلہِ اکھ یتیٖم رویہِ زمینس پٮ۪ٹھ چھُ ودُن ہٮ۪وان۔ اکھ یتیٖم ییٚلہِ ودُن ہیٚیہِ، زمین آسمان چھُ ودان، عرش کُرسی چھُ تھر لگان، لوح محفوظس تہٕ قلمس چھُ بُنیُل لگان۔ امہِ پتہٕ کرن نبی پاک صلی اللہ علیہ وسلم بیان، دوٚپُن، دوٚیِم ساتھ چھُ اتھ یِوان بیٛاکھ ساتھ۔ ٹاٹھۍ نبی سُہ گژھان وقت چھُ یِوان بیٛاکھ ساتھ۔ فرموو، ییٚلہِ بدکار انسان، کھوگر انسان، وتہِ ڈوٚلمُت انسان، أچھن انیو پیومُت انسان، ہے گمراہ گوٚمُت انسان، ییٚلہِ بدرا بدکار انسان دُنیہٕچہِ زٔمیٖنس پٮ۪ٹھ بدکٲری ہٕنٛز کٲم انجام چھُ دِوان، پتہٕ چھُ غسل کران، امہِ ساتہٕ چھُ زٔمیٖن آسمان تہِ ودان، عرش کُرسی تہِ تھر لگان، لوح محفوظس تہٕ قلمس چھُ زلزلہٕ یِوان۔ کٔژ چیٖز گٔے؟ زٕ چیٖز۔ ترٛیٚیِم چیٖز کوٚر بیان جناب حضرت رسول کریم صلی اللہ علیہ وسلم۔ وارٕ بوٗزِو۔ فرموو، ییٚلہِ کٲنٛسہِ مردِ مومنس، مردِ مومن گٔے مسلمان۔ اکھ گوٚو جامعیتس منٛز، بیٛاکھ گوٚو خاصیتس منٛز۔ جامعس منٛز چھِ أسۍ سٲری۔ ییٚلہِ کٲنٛسہِ مسلمان مومنس، ہُم زٕ چیٖز روٗزوا یاد؟ کوٗشِش گژھِ کرٕنۍ یتیٖمس سۭتۍ لاڑ پیار کرنس، یتیٖم رچھنس گژھِ کوٗشِش کرٕنۍ۔ وۄنۍ اوس یہِ بچہِ ییٚتٮ۪ن، یہِ اوس ونان، ہے پھلٲنۍ مول گوٚژھ آسُن، ہُہ گوٚژھ آسُن۔ مےٚ پیوٚو یہِ حدیث یاد، مےٚ دوٚپ، دراصل چھُس بہٕ خۄدایَن اَمہِ کھۄتہٕ برونٛٹھٕے تیار گوٚمُت یہِ وننہٕ۔ حضورو فرمو صلی اللہ تعالیٰ علیہ وسلم فرمووُکھ، ترٛیٚیِم وقت چھُ یِوان سُہ وقت، ییٚلہِ أکِس مسلمانس، باصلات مومنس، نماز گزارس، امام صٲبس سۭتۍ جماعت سُنٛد گۄڈٕنیُک تکبیر چھُ قضا گژھان۔ ییٚلہِ أمِس یہِ گۄڈٕنیُک تکبیر چھُ ژھٮ۪نان، یُس تکبیر امام صٲبس سۭتۍ گۄڈٕنیتھ کرُن چھُ آسان، ییٚمِس مردِ مومنس یہِ تکبیر چھُنا قضا گژھان، اتھ ٹایمس چھُ زٔمیٖن تہِ ودان تہٕ آسمان تہِ ودان۔ ہا خۄدایا۔ ابا بکر صدیق رضی اللہ تعالیٰ عنہ چھُ بیان کران، ٹاٹھیو، ییٚمۍ قرآن مجیدُک اکھ حرف تلاوت کوٚر، تٔمِس دی پروردگار جنتس منٛز اکھ محل بنٲیِتھ۔ کمہِ کِس حرفس؟ دپ بڑِ پہن ؤنِو۔ قرآن کِس حرفس۔ ییٚتٮ۪ن چھِنا یِم طالب علم تہِ، یِمن تہِ میلہِ حوصلہٕ۔ اسہِ تہِ بوزِ خیال یِمن طالب علمن۔ تۄہہِ چھُو مُبارک اَمہِ درسُک۔ ابا بکر صدیق رضی اللہ تعالیٰ عنہ دپان، بہٕ پرٕ ہا ساسہٕ بٔدۍ تلاوت کلام اللہ۔ کاش مےٚ رب توفیق عطا کرِ، بہٕ کرٕ ہا ساسہٕ بٔدۍ قرآن مجید تلاوت۔ کیازِ حض؟ مےٚ میلن ییٖتۍ محل خان کتہِ؟ کتہِ؟ أکِس حرفس بدلہٕ چھُ اکھ محل خان دِوان رب العالمین جنتس منٛز تیار کٔرِتھ تلاوت کرن وٲلِس۔ ابا بکر صدیق رضی اللہ تعالیٰ عنہ دپان، بہٕ پرٕ ساسہٕ بٔدۍ تلاوت۔ ییٚلہِ مےٚ توفیق رب العالمین عطا کرِ، بہٕ پرٕ ہا ساسہٕ بٔدۍ کلام اللہ۔ اور مےٚ کۭتیاہ محل خان دی رب العالمین کتھ اندر؟ نہ، بڑِ پہن ؤنِو۔ تہٕ ییٚتہِ چھُوا؟ کتھ اندر؟ جنتس۔ پتہٕ ونان پانے، اگر مےٚ پروردگار ییٖژ بوٚڑ عمل پیش کٔرِتھ دِیہِ مےٚ یہِ معاوضہٕ جنتس منٛز، کتھ منٛز؟ یوٗت بوٚڑ معاوضہٕ دِیہِ مےٚ خداے جنتس منٛز، یہِ چھا پریشٲنی کِنہٕ یہِ چھِ خوشی؟ کُس تام چھُ غٲر حٲضِر ییٚتہِ۔ موٚزوٗرۍ کٔرِتھ میلہِ نہٕ موٚزوٗرۍ۔ یہِ چھا خوشی کِنہٕ یہِ چھُ غم؟ دپ بڑِ پہن وَن۔ ابا بکر صدیق دپان، بہٕ کرٕ ہا ییٖژ محنت، اتھ اوس یوٗتاہ ثواب، مگر اگر رۄب مےٚ یہِ ثواب، یہِ موٚزوٗرۍ دی نہٕ، یہِ جزا دی نہٕ رۄب۔ أمِس چھا یہِ خوشی کِنہٕ أمِس چھُ یہِ غم؟ أمِس چھُ غم۔ مگر ابا بکر صدیق دپان، ہے میٲنِس نبی سٕنٛدِ اُمتیو بوٗزِو، مےٚ چھُنہٕ تیوٗت غم امہِ کتھِ ہُنٛد، یوٗت غم مےٚ تمہِ ساتہٕ چھُ گژھان، ییٚمہِ ساتہٕ مےٚ نمازِ ہُنٛد تکبیرِ اولیٰ چھُ قضا گژھان۔ لہذا میانیو عزیزو، میانیو ٹاٹھیو، اجابت نبی سٕنٛز اُمت، اسہِ پزِ یِمن سارنٕے چیٖزن قدر کرٕنۍ۔ اسہِ پزِ قرآن تہِ پرُن، اسہِ پزِ نیکی تہِ انجام دِنۍ، اسہِ پزِ نمازن تہِ رٲچھ کرٕنۍ۔ نتیجہٕ نیرِ أسۍ روزو نیکین کُنُے۔ بُرٲیو نِش بنہِ نجات۔ مول دپان نیٚچو بنیو بُرٕ۔ بہٕ ونے صاف، اتھ کرِ نہٕ پیٖرٕ سُنٛد تٲویٖز لیکھُن کِہیٖنۍ کرِ۔ گژھ یہِ کھار تہٕ ژٕ نیٹس تہِ یہِ میٲنۍ کتھ۔ ییٚلہِ بُرٲیی کرِ لڑکہٕ، پتہٕ گژھکھ ژٕ پیٖرس تٲویٖز منٛگنہِ۔ تٔمِس پیٖرٕ سُنٛد تٲویٖز کیٛاہ کرِ أمِس؟ سُہ بدلایی نہٕ أمِس بُرس۔ ہاں، اگر پیٖرٕ سُنٛد تٲویٖز نیک شُرِس دِکھ نا، تٔمِس میلی فٲیدٕ۔ تٔمِس میلہِ، کیٛاہ میلٮ۪س؟ اگر بُرٕ شُرِس تٲویٖز اَنٮ۪کھ، تٔمِس کیٛاہ بنہِ؟ نیامژٕ چھِ بانن۔ نیامژٕ کٕمن چھِ؟ تلہ بڑِ پہن ون۔ نیامژٕ چھِ ٹوٗرٮ۪ن۔ شربت چھُ ٹوٗرٮ۪ن۔ تھۄکہٕ چھِ دانہِ منٛز، پِکہٕ دانہِ منٛز۔ ترٛٲم، ٹوٗر، پِکہٕ دٲنۍ اَکی ٹۄکہٕ۔ ترٛامٮ۪ن نیامژٕ، ٹوٗرٮ۪ن شربت، پِکہٕ دانہِ تھۄکَے۔ بناون وول اَکوے۔ مٹیریل اَکوے، ٹۄکھ اَکوے، دب اَکوے، بناون وول اَکوے، مگر ترٛامٮ۪ن نیامژٕ، ٹوٗرٮ۪ن شربت، پِکہٕ دانہِ۔ یہِ چھُنہٕ کٲملن پننہِ پانے ووٚنمُت، شیخ کٲملن ووٚن نہٕ یہِ پنُن۔ میانیو عزیزو، قرآن چھُ ونان، "وننزل من القرآن ما هو شفاء۔" یہِ کیٛاہ سا قرآن گوٚو نٲزِل؟ یہِ چھُ شفا تہٕ رحمت۔ کمن ہٕنٛدِ خٲطرٕ؟ للمؤمنین۔ مومن گوٚوا یُس ژوٗر کرِ؟ مومن گوٚوا یُس شراب چیٚیہِ؟ مومن گوٚوا یُس چرس چیٚیہِ؟ مومن گوٚوا یُس زار گِنٛدِ؟ مومن گوٚوا یُس لُکہٕ ہٕنٛزن کورٮ۪ن پکنَے دِیہِ؟ مومن گوٚوا ییٚمِس نٔچھ ناپاک آسہِ؟ مومن گوٚوا ییٚمِس زبان بد آسہِ؟ مومن گوٚوا ییٚمِس کردار غلط آسہِ؟ مومن گوٚوا ییٚمِس گفتار غلط آسہِ؟ مومن گوٚوا ییٚمہِ سُنٛد ماحول غلط آسہِ؟ مومن گوٚوا ییٚمہِ سُنٛد دوستان غلط آسہِ؟ مومن گوٚوا ییٚمہِ سُنٛد کھیوٚن چیوٚن غلط آسہِ؟ مومن گوٚوا ییٚمہِ سٕنٛز کمٲے حرام آسہِ؟ ہیو انصاف کر دیٖنس سۭتۍ۔ أسۍ ہے مسلمان چھِ، أسۍ ہے اُمتی چھِ۔ پتہٕ چھُ شوٗبان یہِ ونُن، أسۍ یِتھ چھِ، تِتھ چھِ، توتہِ اُمتی چھِ۔ عفو حضرت کٔرِو گۄناہ سٲری یا رسول اللہ۔ یتھ جماعتس سۭتۍ۔ مگر یہِ شوٗبہِ نہٕ گۄناہن منٛزٕے ونُن کینٛہہ۔ یہِ چھُ نیٖکین منٛز یِتھ، نیٖکین ہٕنٛدِس بازرس منٛز ؤسِتھ۔ أسۍ یِتھ چھِ، تِتھ چھِ، توتہِ اُمتی چھِ۔ اَسہِ نہ حظ چھے نیکی کرنہِ آے، نماز پرنہِ آے، چھنہٕ تگان یہِ نماز ادا کرٕنۍ۔ اکھ کتھ بوٗزِو لولٕچ، بیٛاکھ کتھ۔ ییٚلہِ نمازِ گُزار نماز پران، روے کُکُن کران؟ أمۍ کُکُن کوٚر روے پنُن؟ قبلس کُن کوٚرُن نا؟ قبلہٕ کتہِ چھُ؟ کعبہٕ کتہِ چھُ؟ سُہ کوٗتاہ دوٗر؟ أسۍ چھا وٕچھان کعبس ییٚتہِ؟ مگر یہِ چھِ سِمت اکھ، ڈایریکشن اکھ دِژمٕژ دیٖن اسلامن، ساینسن، ہے، سُہ ہسا چھُ یپٲرۍ ییٚمٮ۪ن۔ چھُنا وسوٕنۍ آفتابس قبلہٕ۔ یہِ چھُ وٕنکیٚنس کمپاسس پٮ۪ٹھ تہِ اَسہِ میلان، کُنہِ جایہِ چھُنہٕ اَسہِ معلوٗم گژھان قبلہٕ کپٲرۍ، أسۍ چھِ کمپاس لاگان، موبایل کھولان، کمپاسس ڈاوُن لوڈ کران، تَمہِ پتہٕ چھُ یہِ ڈایریکشن ہاوان، أسۍ چھِ سمجھان ہے یپٲرۍ چھُ قبلہٕ۔ مگر میانہِ ٹاٹھیا میٲنۍ کتھ بوز، ییٚمۍ نٮ۪مٲزۍ قبلس کُن بُتھ کوٚر، یہِ چھا سودا اتھ قبلس سۭتۍ کران کِنہٕ یہِ چھُ سودا کران دُنیہکِس کُنہِ چیٖزس سۭتۍ؟ یہِ بُتھ پنُن یُس پھِرِ یُکُن، امیُک مطلب کیٛاہ گوٚو؟ تۄہہِ چھوا پتہ نیت کیٛاہ چھِ نٮ۪مازِ؟ نٮ۪مازِ ییٚمہِ ساتہٕ لاگان چھِ، اَمہِ ساتہٕ کیٛاہ چھِ أسۍ پران؟ إني وجهت وجهي للذي فطر السماوات والأرض۔ أسۍ چھِ تٔمِس فاطر خۄدایس کُن بُتھ کران، یُس زمیٖن آسمان بناونس منٛز یکتا چھُ۔ تٔمِس ذاتس کُن چھِ أسۍ پنُن روے۔ أسۍ چھِنہٕ یُکنُے یوت یہِ بُتھ کران کینٛہہ، أسۍ چھِ نٮ۪مازِ منٛز کٔمِس کُن یہِ بُتھ کران؟ إني وجهت وجهي للذي فطر السماوات والأرض، یُس فاطر چھُ زمیٖن آسمان بناونس منٛز۔ یِنہٕ تُہۍ کٲشُر فاطر نِیِو معنی۔ فاطر چھِ تٔمِس ونان یُس سۄ کٲم انجام دِیہِ یۄس نہٕ بیٚیہِ سٕنٛدِ کمالٕچ طاقتٕے آسہِ، یُس نہٕ بیٚیہِ سٕنٛدِ طاقتُک کانٛہہ کمالٕے آسہِ۔ سۄ کٲم کران یۄس نہٕ عقل مانن واجنی آسہِ۔ سۄ کٲم چھُ بس انجام دِوان ذاتِ پاکہِ حضرتِ اللہ جل شانہ جل مجدہ العظیم۔ آسمان چھُ یوٗت بنٲوِتھ خۄدایَن تھوٚمُت، نہ تھمب، نہ کُنہِ جایہِ اَنٛد، نہ چھُس بوٚٹھا، نہ چھُس منٛزس پِلرا۔ بنوو کٔمۍ؟ مگر یِہوٚے خۄداے چھُ قرآنس منٛز دپان، یہِ والن بہٕ قیامتٕکۍ دۄہ کوٚتھن؟ سانٮ۪ن کلن پٮ۪ٹھ۔ لہذا میانیو عزیزو، میانیو ٹاٹھیو، جگر گوشو، بہٕ چھُس دپان، بُتھ ییٚلہِ نٮ۪مازِ منٛز یُکُنتھ کوٚر، وۄنۍ شوٗبہِ نہٕ یہِ بُتھ بیٚیِس پُشراوُن۔ نہ، نہ، یہِ چھَنہٕ حقیٖقت نٮ۪ماز، چھَنہٕ یہِ کینٛہہ۔ ہُہ چھو ٹرٕ نٮ۪ماز کۄس؟ ییٚمۍ بُتھ یُکُن کوٚر، ییٚتہِ درٛاو، یہِ چھُ بُتھ پھِران پتہٕ بیٚیِس طرفس۔ أمۍ چھُنہٕ حقیٖقتٕچ نٮ۪ماز پٔرمٕژ۔ قرآنن ووٚن، وَأَقِمُوا الصَّلَاةَ، نٮ۪ماز کر قٲیِم۔ سۄ چھَنہٕ مسجد منٛزٕے یوت کینٛہہ، سۄ چھَنہٕ سجدٕ سجوٗدن منٛزٕے یوت کینٛہہ۔ دپان، نمازِ زاہدہ سجدہ سجودے، نمازِ عاشقہ ترکِ وجودے۔ ییٚلہِ عاشق نٮ۪ماز چھُ پران، اتہِ چھَنہٕ وجوٗدٕچ ضروٗرت آسان، اتہِ چھِ ضروٗرت کمِچ آسان؟ محبتٕچ۔ اصل نمٲزۍ گوٚو سُہ ییٚمِس محبت آسہِ۔ کٔمۍ سُنٛد؟ خۄدایہِ سُنٛد محبت۔ ییٚمِس رۄبہٕ سُنٛد محبت آسہِ، سُہ چھُ بُتھ پھِران پنُن کٔمِس کُن؟ خۄدایس کُن۔ یہِ یپٲرۍ پھیران چھُ، أمۍ سُنٛد بُتھ چھُنہٕ کٲنٛسہِ کُن گژھان، أمۍ سُنٛد بُتھ چھُ تپٲرۍ گژھان کٔمِس کُن؟ تٔتھۍ ووٚن خۄدایَن، لِلہِ المشرق والمغرب فأینما تولوا فثم وجه الله۔ یہِ میون بندے مومن یپٲرۍ ژٕ پھیرکھ تپٲرۍ، تپٲرۍ چھے ذاتِ پاکہِ حضرتِ۔ ییٚلہِ مردِ مومن چھُ نیران مسجد منٛز، یہِ یپٲرۍ وٕچھان چھُ، اپٲرۍ چھُ أمِس پنُن خۄدا لبنہٕ یِوان۔ أمۍ سُنٛد بُتھ چھُنہٕ بیٚیِس غٲرس کُن گژھان۔ یِہوٚے چھِ نٮ۪ماز۔ لہذا پزِ زانُن، ییٚلہِ أسۍ نٮ۪ماز پرنہِ یِمو، امہِ پتہٕ تہِ چھِ أسۍ دپان، خۄدایا، اسہِ تٔج نہٕ یہِ نٮ۪ماز ادا کرٕنۍ، یِتھ پٲٹھۍ أسۍ شوٗبہِ ہے یہِ نٮ۪ماز پرٕنۍ۔ اسہِ چھنہٕ بحُسنِ خوٗبی تگان یہِ ادا کرٕنۍ۔ تٔتھۍ چھُ ونُن، أسۍ یِتھۍ چھِ تِتھۍ توتہِ اُمتی چھِ۔ مگر نبی صٲبا، أسۍ چھِنہ نٮ۪مٲزۍ چھِ أسۍ تِم نٮ۪مٲزۍ یِمن نہٕ تگان نٮ۪ماز پرٕنۍ، مگر تیٚلہِ تہِ چھِ أسۍ چٲنۍ۔ وۄنۍ حض چھُ ییٚمہِ یور پاسدار ژٕ پانے۔ سون پاسبان چھُکھ ژٕے۔ عفو حضرت کٔرِو گۄناہ سٲنۍ۔ مطلب کیٛاہ چھُ؟ خۄدایس منٛگ سانہِ خٲطرٕ عفو منٛگ۔ ولو أنهم إذ ظلموا أنفسهم جاءوك فاستغفروا الله واستغفر لهم الرسول لوجدوا الله توابا رحيما۔ ییٚلہِ نبی کٔرِو تۄہہِ دعا، تُہۍ لٔبِو توبہٕ قبوٗل کرن وول ذاتِ پاکہِ حضرتِ اللہ جل شانہ پروردگار عالم۔ سلامت۔ رب دِیِن اَسہِ اصل پٲٹھۍ عمل کرنُک توفیق۔ یہِ حظ یہِ سیوٚد بِہِو صفن منٛز۔ سیوٚد بِہِو صفن منٛز۔ صلى الله عليك.